اگر یہِ کٔرۍ پریشان چھُ آسان، أمۍ سٕنٛزِ پریشٲنی چھِ الگٕے عجیٖب معاملات آسان۔ اور یاد گوٚژھ تھاوُن، وقتی طور چھُ اِنسانس من چاہی زندگی گُزارنس منٛز باسان، بہٕ چھُس مزس منٛز، مگر سُہ چھُنہٕ مزس منٛز آسان۔ مثال کے طور پر، اللہ تعالیٰ بچٲیِن، اگر کانٛہہ انسان بدکٲری چھُ کران، اگر کانٛہہ انسان رشوت چھُ رٹان، اگر کانٛہہ انسان سوٗد چھُ کھٮ۪وان، اگر کانٛہہ انسان تِم کامہِ چھُ کران یِم نہٕ اسلامن، شریعتن حلال قرار دِژ نہٕ کِہیٖنۍ تہِ، أمِس چھُ بظٲہِر اتھ منٛز مزٕ یِوان۔ مثال کے طور پر، رشوت رٹنس منٛز چھُنہ مزٕ أمِس یِوان؟ مزٕ چھُس نہ لگان۔ کیٛازِ؟ پونٛسے میلیس أمِس۔ أمِس چھُنہ سوٗد رٹنس منٛز مزٕ یِوان؟ لچھس رٹن 1,10,000، 1 کروڑس رٹُن 1 کروڑ تہٕ 1 لچھ رۄپیہِ۔ لٲزمی کتھا، أمِس ہے مزٕ یی۔ مگر اگر وٕچھو، یہِ چھُنہٕ مزٕ، یہِ چھُیی نہٕ مزٕ۔ أمۍ سٕنٛز دُنیا چھِ پریشان گٔمٕژ، أمۍ سٕنٛز دُنیا چھِ ویران گٔمٕژ۔ اَوٕ موٗجوٗب چھُنہٕ أمِس مزٕ یِوان، أمِس چھُ باسان یہِ مزٕ، أمِس چھُ ٹیسٹ بدلیومُت۔ یِتھ کٔنۍ سرُپھ کٲنٛسہِ ٹۄپھ چھُ دِوان، أمِس چھُ میوٗٹھ باسان ژوٚک، ژوٚک چھُس باسان میوٗٹھ۔ وجہ کیٛاہ؟ وجہ دپان، یہِ چھُنہٕ ہۄتھ منٛز خطا کینٛہہ۔ کھنٛڈس منٛز چھُنہٕ ٹیٚچھر، کھنٛڈس منٛز چھا ٹیٚچھر؟ کھنٛڈس منٛز چھُنہٕ ٹیٚچھر کینٛہہ۔ ٹیٚچھر چھُ أہنٛدِس ذائقس، أمِس چھُ ٹیسٹے بدلیومُت۔ اَوٕ موٗجوٗب چھُ أمِس باسان کھنٛڈ کیٛاہ؟ ٹیوٚٹھ چھُ أمِس باسان، مٔدرِ بدل چھُ أمِس ٹیوٚٹھ باسان۔ علماء کرام فرماوان، یُس یہِ انسان غلط کامٮ۪ن منٛز ملوث چھُ آسان، أمۍ سٕنٛز زندگی چھِ آسان تٔمِس چوٗڑٕ سٕنٛز، یُس دُہہ کٮ۪ن ژۄن پٔہرن آسان مٔکریرس سۭتۍ چھُ آسان۔ اگر یہِ انسان مٔکریرس منٛز پلان چھُ، أمِس چھُنہٕ یہِ مٔکریر پھکھ باسان کِنہٕ باسان چھُس؟ کِتابن اندر چھُ لیکھِتھ اکھ کہاوت، اکھ لطیفہٕ، دپان أکِس لڑکی کوٚرُکھ نکاح أکِس جایہِ چوٗڑن سۭتۍ، یِم مٔکرۍ پٲٹھۍ ٲسۍ روزان۔ پتہٕ گوٚو کینٛہہ ٹایما، أمِس اوس گۄڈٕنٮ۪تھ اَتہِ یِوان کیٛاہ؟ پھکھ اوسُس یِوان۔ وۄنۍ ییٚلہِ ؤری زٕ ترٛےٚ گٔے، یہِ لٔج ہشہِ وَننہِ، دوٚپنَس، "مےٚ اوٚنوُ ییٚتہِ اَچھر، ییٚتہِ ٲس پھکہٕ گانٛد آسان، آز وٕچھ کیٛاہ چھُ ییٚتہِ مُشُک آسان۔" دوٚپنَس، "گوٚبرا، ییٚلہِ بہٕ تہِ آیَس، تَمہِ دۄہ اوس مےٚ تہِ یِوان، وۄنۍ چھُم نہٕ یِوان کِہیٖنۍ۔" اَصٕل چھُنہٕ مسلہٕ، ییٚتہِ چھُ سُے پھکھ یُس اوس۔ مسلہٕ چھُ، ژےٚ چھُے ٹیسٹ بدلیومُت۔ ژےٚ چھُے مُشُک ختم گوٚمُت، ژےٚ چھُے نہٕ وۄنۍ یہِ پھکھ باسان پھکھ۔ أمِس چھِ أمِس پھکس باسان أمِس کیٛاہ؟ یہِ چھُ اوٚترِ مُشُک۔ یِتھَے کٔنۍ یُس انسان غلط کامہِ منٛز چھُ آسان، یُس گۄناہ چھُ کران، أمِس چھُ گۄناہس منٛز یوٗتاہ ٹیسٹ بدلان، أمِس چھُنہٕ یہِ گۄناہ باسان۔ اور فرماوان، گۄنہٕچ ساروی کھۄتہٕ گمبھیٖر حالت چھِ سۄ، ییٚلہِ انسان گۄناہس گۄناہ مانہِ نہٕ۔ تۄہہِ آسا سمجھ، کتھ سمجھ؟ غلط، ییٚلہِ انسان یوٚتس تام غلط مانہِ غلطس، غلط کو غلط اور صحیح کو صحیح کہے گا، سمجھُن گژھِ، یہِ چھُ وُنہِ کتھ حالتس منٛز؟ یہِ چھُ وُنہِ صحیح حالتن منٛز۔ یِژھ گٔڑۍ أمِس باسہِ غلط، رُشوت رٹُن باسہِ أمِس چاے، رُشوتس کرِ یہِ چاے ناو، باقین چیٖزن کرِ یہِ بیٛاکھ چیٖز ناو۔ یاد گوٚژھ تھاوُن، أمِس چھُ ٹیسٹ تہٕ ذائقہٕ ختم گوٚمُت، أمِس چھُنہٕ وۄنۍ یہِ گۄناہ گۄناہ باسان۔ گوٚو، یہِ چھُ سُہ موٚکُر بانہٕ بنیومُت۔ اما سنا ٹاس کیٛازِ نہٕ أمِس یِوان؟ کٲشِرۍ تہِ وَنان، دَپان، یُس یہِ موٚکُر بانہٕ چھُ آسان، سُہ چھُنہٕ پھٕٹان جلدی۔ کیٛازِ؟ یہِ چھُ ناپاک گوٚمُت۔ أمِس چھُ أنٛدٕرۍ کِنۍ ناپاک تیوٗتاہ سجومُت، أمِس چھُنہٕ وۄنۍ یہِ ناپٲکی ناپٲکی باسان۔ قرآن پاک، حضرت رسول عربی صلی اللہ علیہ وسلم فرمو، "ان فی الجسد لمضغہ، اذا صلحت صلح الجسد کلہ۔" یقیناً چھُ انسان سٕنٛدِس مازس منٛز اکھ ٹُکڑٕ، اگر سُہ اوس ٹھیٖک، سورُے جسم چھُ ٹھیٖک۔ اگر سُہ ٹھیٖک اوس نہٕ کِہیٖنۍ، "واذا فسدت فسد الجسد کلہ"، ییٚلہِ تتھ منٛز بگاڑ چھُ یِوان، سورُے جسم چھُ سورُے برباد گژھان۔ فرموکھ، "الا وہی القلب"، سُہ کیٛاہ چھُ؟ دِل ییٚلہِ مۄردٕ گوٚو، پتہٕ چھُنہٕ یہِ گۄناہس ونان گۄناہ، یہِ چھُ گۄناہس ثواب ونان۔ یہِ چھُ قوٲلی ونان، یہِ گٔے ثواب بوزٕنۍ۔ یہِ چھُ کھٔتیٖج نامس دپان، یہِ گوٚو ثواب بوزُن، نعوذ باللہ۔ اور آز چھُ نوٚوُے فیشنہ، آز چھِ نعت خوان تہِ عجیٖب درٛٲمٕتۍ، ڈانسِنگ۔ اوترٕ اوسُس بہٕ اکھ نعت خوانہ، سُہ چھُ نعت پران، سُہ چھُ یِتھ کٔنۍ اتھٕ گِلناوان، لرِ چھُ بچہٕ آسان، سُہ چھُ تٔمِس سٹھِل لگان، ڈایسہِ پٮ۪ٹھے بۄن لگاوان۔ یہِ جوش چھُنہٕ اسلامن دیُتمُت جٲیز قرار کِہیٖنۍ۔ حضرت تھانوی رحمتہ اللہ علیہ ہٕنٛدِس خدمتس منٛز اوس اکھ نفرا۔ ییٚلہِ تِم ذِکِر ٲسۍ کران، تٔمِس گٔے کٲم، تٔمِس آو کیٛاہ؟ غش۔ وجد چھِنہ ونان اتھ؟ وجد چھُ یِوان قوٲلی بوٗزِتھ، گٮ۪وُن بوٗزِتھ چھُ وجد یِوان۔ أمِس ییٚلہِ وجد آو، یہِ گوٚو دوٗر لگاونہٕ، لُکو ہٮ۪ژایس تھپھ کرٕنۍ۔ حضرتو فرمووُکھ، مہ کٔرِوس کِہیٖنۍ۔ اگر نیکی ہُنٛد وجد اوسُس نا، اگر اللہ تعالیٰ خۄش کرنُک وجد اوسُس، تیٚلہِ مہٕ ؤنِوس کِہیٖنۍ، تیٚلہِ چھُ یہِ اللہ تعالیٰ سۭتۍ وٕنکیٚس رلیومُت۔ اگر نَے تہٕ تیٚلہِ چھُ أمِس یہِ سزا کم۔ اور یِم ونان امہِ سۭتۍ چھُ وجد یِوان، پتہٕ چھُ وۄٹہٕ تُلان ہور، تِم چھِ کارٮ۪ن منٛز آسان تمہِ ساتہٕ۔ سُہ کٔرِہُن کِہرِس، نتہٕ کٔرِہُن سلیب پٮ۪ٹھ کھڑا، دٔپِوس، "ول وۄنۍ اَن ژٕ وجد۔" پتہٕ ییٚلہِ سلیب پٮ۪ٹھ تھوٚپ گِلان یِیَس کوٚت؟ ترٛیٚیو پورو پٮ۪ٹھ بۄن، پتہٕ وٕچھو أمِس کوٗتاہ وجد چھُ پیٖرٕ سُنٛد یِوان، مٔتۍ وجد یِوان۔ آز چھُ عجیٖب ماحول۔ نعتن تام آیہِ ریکارڈ ٹیوٗن بناونہٕ، نعتن تام آو گٮ۪وُن سۭتۍ تھاونہٕ، میوٗزک سۭتۍ تھاونہٕ۔ یہِ چھِ تیٖژاہ حالت بگڑیمٕژ، تیٖژاہ حالت بگڑیمٕژ۔ رسول عربی صلی اللہ علیہ وسلم قرآن فرمان، "والشعراء یتبعہم الغاوون۔" اللہ تعالیٰ فرمان، یِم شعراء چھِ، شٲعر لُکھ چھِ، صحیح شعر نہٕ، شٲعر نہٕ کینٛہہ، نیکی ہٕنٛدۍ، علامہ اقبالس ہی شٲعر نہٕ کینٛہہ، تِم شٲعر نہٕ کینٛہہ، حضرت حسان بن ثابت رضی اللہ تعالیٰ عنہ، تِتھۍ شاعر نہٕ کینٛہہ، بلکہِ کم شاعر؟ یِم عشق معشوقی ہٕنٛدۍ اشعار چھِ آسان دُکٮ۪ن ژۄن پرن گٮ۪وان، تہٕ تِمنٕے ہٕنٛدۍ نقالی منٛز ٹینتھس منٛز تہٕ ناینتھس منٛز تِم غزل پٔرۍ پٔرۍ سون نوجوان خراب گژھان، پتہٕ دپان، "یہِ گٔے شٲعری، یہِ گوٚو ٹیلنٹ۔" لعنت ہے ایسے ٹیلنٹ پہ۔ یہِ چھےٚ بے حیٲیی ہٕنٛدِس سمندرس منٛز ڈُبایی، لعنت ہو ایسے ٹیلنٹ پہ۔ ڈرامہ بازس نقل تُلُن، یہِ چھا ٹیلنٹ؟ یہِ گوٚوا ٹیلنٹ؟ یہِ گوٚو حظ ٹیلنٹ؟ پوٚز ؤنۍزیو۔ اکھ نفر چھُ ڈرامہ سیریلس منٛز رول کران ادا۔ تٔمِس چھُ میون نوجوان نقل تُلان، سُہ چھُ تِتھے کٔنۍ سگریٹ تہِ چٮ۪وان، سُہ چھُ تِتھے کٔنۍ پینٹ تہِ لاگان، سُہ چھُ تِتھے کٔنۍ پکان تہِ، سُہ چھُ باقٕے تِتھے کٔنۍ سورُے ایکشن کران۔ یہِ گوٚوا ٹیلنٹ؟ اور عجیٖب ماحول۔ اوترٕ اوسُس پران، مسلہٕ چھُنہٕ کٕہٕنۍ۔ چار دیواری اندر اگر سانہِ بیٚنہِ ماجہِ کورِ اگر کانٛہہ پونٛسہٕ زینن، اس میں کوئی مسئلہ۔ غیر مردن سۭتۍ مِلاپ تھاونہٕ ورٲے، غیر مردن سۭتۍ وۄتھنہٕ بیٚہنہٕ ورٲے اگر پننہِ چار دیواری اندر رۄپیہِ 10 زینن، شریعت نے اس کو اچھا کہا، کوئی مسئلہ نہیں اس میں، مطلب اتھ چھُنہٕ کانٛہہ یہِ اعتراض۔ مگر اوترٕ چھُ نفر کھالان، پھلٲنۍ کوٗر، یہِ ہسا چھُ دۄہس کٕنان 100 لیٖٹر دۄد۔ کوٗتاہ؟ 100 لیٖٹر کٕنان دۄد۔ یتھ کتھ آیہِ کھالنہٕ؟ اخبارس آیہِ کھالنہٕ۔ یپٲرۍ کِنۍ چھُ اسہِ یپٲرۍ بلڈنگ وول، سُہ کۭتیاہ لیٖٹر آسہِ دۄہس کٕنان؟ ساسہٕ بٔدی آسہِ نہ حظ کٕنان؟ یہِ کھولُکھ نہٕ کتھ۔ مسئلہ یہ نہیں، یہ دودھ بیچ رہی، مسئلہ یہ نہیں ہے۔ مسئلہ یہ ہے کہ آپ کے اندر یہ چیز اجاگر کر دی جائے، آپ کے اندر یہ چیز کر دی جائے کہ مردوں کو پیچھے دھکیل دو، عورتوں کو سامنے بے حیائی کرنے کے لیے لے آؤ۔ ان کو اپنے گھر میں جو اندر بیٹھی ہے نا، اس کو باہر نکالو۔ چھُ زن شاعر ونان، دپان، أکِس وقتس منٛز ٲس سۄ گرٕچ کیٛاہ؟ ملکہ، اب تو شمع محفل ہے، اب تو شمع محفل ہے، اس کو گھر سے نکال دو، شمع محفل بنا دو، بس یہی ٹرینڈ ہے اور کچھ نہیں ہے۔ بہرحال، بہٕ اوسُس عرض کران، ییٚلہِ انسان سُنٛد دل مۄردٕ چھُ گژھان، أمِس چھُ باسان گۄناہ نیکی، نیکی چھَس باسان۔ گٮ۪ونس منٛز چھُ یِوان، ما وجد چھُ اتھ یِوان۔ باقین کامٮ۪ن منٛز چھُ یِوان، یہِ ہسا گٔے چاے۔ اور عجیب معاملہٕ، علماء کرامو لیوٚکھ، فرماوان، یُس انسان سوٗد کھیٚیہِ، حرام کھیٚیہِ، حرامٕچ کمٲے انہِ، پتہٕ کرِ کٲم، پتہٕ ترٛایہِ حلال تنخواہ سۭتۍ حرام، حلال کمایہِ سۭتۍ ترٛایہِ حلال کمٲے۔ حلال پونٛسس سۭتۍ ترٛایہِ کُس پونٛسہٕ؟ حرام پونٛسہٕ۔ فرمان، یہِ چھُ سورُے ناپاک گژھان۔ اما سنا کِتھ کٲٹھۍ؟ ییٚلہِ اگر نفر اکھ انہِ دۄدٕ بالٹی، ٹھیٖک چھا؟ یہِ دۄدٕ بالٹی تُلہِ، کتھ سۭتۍ ترٛایہِ؟ اتھ گرِ چھُ دۄدٕ بالٹی، تتھ پتہٕ تُلہِ شراب قطرٕ یا خوٗن قطرٕ یا پِشاب قطرٕ، ترٛایہِ کتھ منٛز؟ پوٚز ؤنۍزیو، یہِ دۄدٕ بالٹی چیٚنۍ چھا جٲیز کِنہٕ حرام؟ کیازِ؟ اتھ منٛز گوٚو کیٛاہ؟ اکھ قطرٕ پِشاب، اکھ قطرٕ ناپٲکی ہُنٛد، یہِ گٔے سٲرٕے خراب۔ یُس انسان سوٗدٕے یوت نہٕ کینٛہہ، بلکہِ یُس انسان سوٗدٕ نِش بٔچِتھ مگر ہُپٲرۍ کِنۍ زکوٰۃ چھُنہٕ دِوان کینٛہہ، اگر صاحبِ نصاب چھُ، زکوٰۃ چھُنہٕ دِوان کینٛہہ، عُشُر چھُ أمِس وٲجِب گژھان، عُشُر چھُنہٕ دِوان کِہیٖنۍ تہِ۔ یہِ گوٚژھ یاد تھاوُن، یہِ دانہِ چھُ سا، ژوٗنٛٹھۍ چھِ سا، مکٲے چھےٚ سا، کٕنٕک چھُ سا، یُس تہِ کانٛہہ فصل چھُس، یوٚتَس تام نہٕ عُشُر کَڑِ، اللہ تعالیٰ سٕنٛدۍ یُس یہِ حلال کمٲے یَتھ ؤریَس، ؤری کِس ؤریَس پانَس دالہٕ گولُن، پنُن پان تھٔکرٲوُن، دَہوَے بٲژ تھٲیِن کھڑا کھڑ، أمۍ سٕنٛدِ خٲطرٕ چھُ، أمِس چھُ یہِ پانس خٲطرٕ تہِ، پننٮ۪ن بچن خٲطرٕ تہِ یہِ کمٲے، یۄس یہِ أمِس آیہِ اورٕ، یہِ یۄس یِم ژوٗنٛٹھۍ کٕنِن، أمِس یِم پونٛسہٕ خرچاوٕنۍ جٲیز نہٕ، یہِ حلال نہٕ، یہِ حرام۔ کیٛازِ؟ اتھ چھِ ناپاک چیٖز بٔرِتھ۔ سورہ نون والقلمس منٛز چھُ اکھ واقعہ۔ اللہ تعالیٰ فرماوان، ترٛےٚ بارٕنۍ ٲسۍ۔ کٔژ؟ ترٛےٚ بارٕنۍ۔ تِمن اوس مول واریاہ سخی۔ اکھ اوس سُہ ترٛےٚ حصہٕ کران پننِس فصلس، غریٖبن، امہِ چہِ لاگتہِ تہٕ بیٚیہِ پننِس پانس۔ ٹھیٖک چھا؟ بڑٕ اصل نفر۔ مگر ییٚلہِ یہِ گُزریو، یِمو لوگ پانہٕ ؤنۍ مشورٕ کرنہِ، اکھ اوسُکھ نہٕ ساتس دِوان کینٛہہ۔ مٔنٛزِم اکھ۔ دوٚپُکھ، ہے، مول اوس پاگل، نعوذ باللہ۔ یِتھ کٔنۍ وٕنکیٚس ونان چھِ۔ ہے، ساری، یعنی پتہ نہٕ کٔمۍ کُس کُس چھُن تھوٚمُت گرِ لٲگِتھ، ییٚتہِ یِوان دۄہے دۄہے یِوان ہورٕ تہٕ یورٕ تہِ۔ مےٚ کٔرۍزیو معاف، ییٚمہِ اسلام آبادٕچ کتھ چھُس ونان۔ کتِچ؟ ہے، وٕنۍ کم چھِنہٕ تھٲمٕتۍ ییٚتہِ لٲگِتھ، دۄہے دۄہے یِوان اکھ، اکہِ دۄہ اکھ یِوان، بیٚیہِ دۄہ بیٚیہِ پٲرۍ بیٛاکھ یِوان، بیٚیہِ دۄہ بیٛاکھ یِوان۔ یہ حال ہے آج کے نوجوان کا۔ یِمو تہِ ووٚن یی۔ دوٚپُکھ، أسۍ کرو کٲم، وۄنۍ لوٚگ فصل کیٛاہ؟ ژٹنُک وقت۔ ہرُد ووت وۄنۍ۔ أسۍ گژھو راتھ کیُتھ۔ کیٛازِ مٲلِس ٲس پتہ، مول ییٚلہِ دِوان اوس، یُتھُے سُہ فصل اوس نا ژٹان، ییٚلہِ فصل اوس جمع کران، تَمہِ ساتہٕ ٲسۍ فقرا یِوان۔ سٲنۍ کِنۍ تہِ اوس ییٚتہِ تہِ ما آسہِ ہے یِم، کیٛاہ زمیٖندار ٲسۍ، پتہٕ ٲسۍ یِوان غربا کوٚت؟ ڈلس منٛزٕے ٲسۍ یِوان۔ یِوان ٲسۍ نا؟ آز تہِ چھُ باغن منٛز، شُپین کۄلگٲمِس سایڈس یِم ییٚتہِ باغات چھِ، پُلووم چھُ یا یپٲرۍ کِنۍ مدرس وٲلۍ چھِ یا بیٚیہِ کانٛہہ یِوان چھُ، غریٖب چھُ یِوان، سُہ چھُ پنُن حصہٕ دِوان تٔمِس تٔتھی باغس منٛز۔ دان ٹھیلہٕ ٲسِس دِوان یا دان بور ٲسِس دِوان، ٲسۍ نا دِوان؟ گوٚو تِم ٲسۍ واتان۔ یِمو دوٚپ، اگر دۄہلہِ لاگو یہِ کٲم کرٕنۍ تہٕ تیٚلہِ چھُ اَسہِ سُہ برابر دیُن۔ یہِ چھُ قرآن ونان۔ یِمو کوٚر مشور، دوٚپُکھ، ہے، أسۍ کرو کٲم، روتُس راتھ ؤتھۍزیو، ہو ؤتھِو سا، ؤتھِو سا، لَیَصْرِمُنَّہَا مُصْبِحِینَ۔ اللہ تعالیٰ فرمان، سحر یِنہٕ برونٛہہ برونٛہہ، یعنی وُنہِ آسہِ نہٕ پوٗرٕ سحر تہِ گوٚمُت کینٛہہ، اَسہِ آسہِ یہِ مۄکلیومُت۔ بہرحال، ؤتھۍ یِم راتھ کیُتھ۔ یِمن کوٚر اللہ تعالیٰ ہن عجیٖب معاملہٕ۔ یِم درٛایہِ پننِس کھاہس پٮ۪ٹھ وٲتۍ۔ اکھ چھُ ونان، "انا لضالون"، ہو، اسہِ رٲو وتھٕے۔ کیٛاہ رٲو؟ اسہِ رٲو وتھٕے۔ بیٛاکھ چھُ دپان، ہو، وتھ ناو رٲو نہٕ۔ فاقبل بعضهم على بعض يتلاومون۔ دوٚپُکھ، ہو، وتھ ناو رٲو کینٛہہ، یتھ حظ چھُ فان گوٚمُت۔ یہِ چھُ دوٚدمُت سورُے روتُس راتٕے، کیٛازِ نیت ناو ٲس صحیح؟ سُہ ہا مۄکلیومُت کارٕے۔ اللہ تعالیٰ فرماوان، یِمو ووٚن کیٛاہ؟ یتلاومون، یِمو کٔر أکِس اکھ ملامت، ہو، مےٚ ونیٛاو، مےٚ ونیٛاو، یہِ نا پزِ نہٕ کرُن اَسہِ کِہیٖنۍ تہِ۔ بہرحال، یُس اِنسان خیرات چھُنہٕ کڑان کِہیٖنۍ، أمِس چھُنہٕ یہِ اَتھِ یِوان، أمِس یی نہٕ اَتھِ یہِ کینٛہہ فوراً، اَتھ چھُ ٹایم لگان۔ دپان اکھ نفرا اوس امامت کران۔ کیٛاہ اوس کران؟ غورٕ سان بوٗزِو، سمجھاونہٕ خٲطرٕ دِمہٕ بہٕ اکھ تۄہہِ مثال۔ سُہ اوس امامت کران۔ اکہِ دۄہ کوٚر أمۍ صُبحس پٮ۪ٹھ وضوٗ، فجرٕ خٲطرٕ ووٚتھ، سنت پٔرٕن تہٕ أتھی بیوٗٹھ تہٕ أمِس پیٚیہِ نِندٕر۔ کیٛاہ پیٚیَس؟ عین جماعت ٹایمس گوٚو یہِ ہُشار۔ کیٛاہ گوٚو؟ یہِ اوس بیوقوٗف۔ أمِس باسیو ہتکھ، دوٚپُن، اگر بہٕ وۄنۍ لاگہٕ وضوٗ کرُن، یِم دَپن، ہے، یہِ کیٛاہ ووٚتھ وۄنۍ؟ أمۍ لگٲو کیٛاہ؟ وضوٗ ورٲے نٮ۪ماز۔ مگر دۄہس چھِ ترٛہڑان۔ دۄہس کیٛاہ؟ ترٛہڑیو۔ دوٚپُن، ہو، مےٚ چھِ آز وضوٗ ورٲے نٮ۪ماز پَرُن، پَیی چھَنہٕ مےٚ کُس ٹاس یی۔ اَسہِ چھُ تھوٚمُت کیٛاہ یاد؟ او، ٹاس ہو یی۔ ٹاس چھُنہٕ، اللہ تعالیٰ چھُنہٕ یہِ کلس ٹاس دِوان کینٛہہ، یہِ چھِ لۄکٕٹ کٲم۔ یہِ کۄس کٲم گٔے؟ اللہ تعالیٰ ہس کتہِ چھُ مقصوٗد جسم سون؟ رۄبس چھُ سون ایمان مقصوٗد۔ سۄے چھِ بٔڑ بار نعمت۔ بہرحال، کٲمہ گٔے، دۄہس آو نہٕ ٹاسا واسا۔ أسۍ چھِ أتھۍ انتظارس، دَپان، مےٚ نَے گوٚو کِہیٖنۍ، مےٚ کھیوٚو حرام، مےٚ نَے گوٚو کِہیٖنۍ۔ کِہیٖنۍ نَے گوٚو، وَلہٕ سا، وۄنۍ کھٮ۪مو پگاہ بیٚیہِ۔ یہِ چھُ سانہِ خٲطرٕ اکھ عبرت۔ دَپان، دۄہس ییٚلہِ نہٕ ٹاسا واسا آو کِہیٖنۍ، صُبحس کٔر أمۍ زٲنِتھ مٲنِتھ۔ کیٛاہ؟ فجر سنت پٔرٕن، ترٛٲوٕن نِندٕر، یِتھَے کٔنۍ بے وضوٗ کھوٚت نٮ۪ماز پرنہِ۔ پٔرٕن۔ مگر اَمہِ دۄہ تہِ ترٛہڑیو، دوٚپُن، ہو، راتھ گٔیو مےٚ کیٛاہ؟ غلطی سان، مگر آز کوٚر مےٚ، آز ما یِیَم ٹاس۔ ٹاس آو نہٕ کِہیٖنۍ تہِ۔ مۄخصر گٔے کٲم، یہِ چھُ وۄنۍ یی کران، یہِ چھُ وۄنۍ۔ اکھ وقتا ووت، أمۍ لوگ لُکن وننہِ، اسلامس منٛز چھُنہٕ جٲیزٕے کانٛہہ چیٖز، یعنی اسلام چھُیی نہٕ مذہب، اسلام چھُ اپُز مذہب، نعوذ باللہ۔ ہے یارانہِ، امام صٲبس گوٚو یہِ قصہٕ کٕہٕنۍ، یہِ کیٛاہ قصہ ونان؟ دوٚپُس، کیٛاہ دٔلیٖل، ژےٚ کِتھ کٔنۍ باسیووُے؟ مےٚ دوٚپ، ہتو مےٚ پٔر اکھ نٮ۪ماز پٔرٕم، لُکھ دپان ٹاس یی، مےٚ نے آوٕے ٹاس۔ پتہٕ کوٚرُم زٲنِتھ مٲنِتھ، مےٚ ووت یوٗتاہ کال تۄہہِ نٮ۪ماز پرناوان بے وضوٗ، مگر ٹاسا واسا آو نہٕ کِہیٖنۍ۔ اگر یہِ پوٚز مذہب آسہِ ہا، تیٚلہِ یی ہا نا مےٚ ٹاس۔ تتہِ اوس اکھ دانا، دوٚپنس، ہتا بیوقوٗفا، امہِ نِش بوٚڑ ٹاس کُس یی؟ ژےٚ ایٖمانٕے مۄکلیووُے۔ امہِ نِش بوٚڑ ٹاس کُس یی؟ یِتھے کٲٹھۍ یُس انسان اللہ تعالیٰ سٕنٛدٮ۪ن، یُس مسلمان، نامہِ مسلمان، اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن سۭتۍ گِنٛدان چھُ، اللہ تعالیٰ چھُنہٕ أہنٛدِس زُوَس ٹاس دِوان، أہنٛدِس ایٖمانس چھُ ٹاس لگان۔ اور امہِ وقتہٕ برونٛہٕے گوٚژھ اللہ تعالیٰ ہس پناہ منٛگُن، یا اللہ، امہِ برونٛہٕے نیٖزِ مےٚ ییٚمہِ دُنیا۔ رۄبس چھنہٕ مقصوٗد دولت، رۄبس نِش چھنہٕ دولت کٕہٕنۍ چیٖز، رۄبس نِش چھُ ایٖمان۔ اللہ تعالیٰ ہس نِش چھُ قۭمت ایٖمانس، یا دولتس چھُنہٕ قۭمت کِہیٖنۍ تہِ۔ بہٕ چھُسا 2.5% کِس خطرٕ خٲطرٕ حیٖلہٕ بہانہٕ کران؟ کینٛہہ لُکھ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، انہم یکیدون کیدا و اکید کیدا، یِم چھِ بہانہٕ کران۔ کیٛاہ بہانہٕ؟ سپوز یِم چھِ صاحب نصاب، یِم چھِ تیُتھ سسٹما کران، یِم چھِ ؤری برونٛہٕے کران، ؤری وُنہِ چھُ آسان کمپلیٖٹ گژھنَے، زکوٰۃ چھُ وُنہِ وٲجِب آسان گژھنَے، یِم چھِ کران کٲم کیٛاہ؟ مال ختم کران، اورٕ یورٕ، اورٕ یورٕ، باقٕے چیٖز کران، ییٚمہِ سۭتۍ نہٕ یِم کانٛہہ حیٖلہٕ بہانہٕ کران، ییٚمہِ سۭتۍ نہٕ یِم صاحب نصاب بنن نہٕ۔ گوٚو، وۄنۍ پیوٚو نہٕ أمِس 2.5% زکوٰۃ دیُن کِہیٖنۍ۔ پتہٕ ییٚلہِ منٛز اکھ زٕ رٮ۪تھ گژھن، پتہٕ اَنان بیٚیہِ واپس۔ زکوٰۃ نہ دِنہٕ کہِ بہانہٕ۔ رۄبن فرموس، انہم یکیدون کیدا و اکید کیدا فمہل الکافرین امہلہم رویدا۔ رۄبن فرمو، وذرنی ومن یکذب بہذا الحدیث سنستدرجہم من حیث لا یعلمون۔ بہٕ رٹن یہِ تپٲرۍ، أمِس گژھِ نہٕ پَیی لگٕنۍ۔ چھا لگان پَے؟ خۄداے سُنٛد قسم۔ پتہٕ یِوان ٹاس، اللہ تعالیٰ بچٲیِن، بچس یِوان ٹاس۔ دپان، یہِ کیٛاہ گوٚو؟ یہِ کیٛاہ؟ یہِ چھُ ژےٚ کوٚرمُت۔ وما ظلمهم اللہ ولکن کانوا انفسهم یظلمون۔ رۄبن نہ کوٚر نہٕ یِمن پٮ۪ٹھ ظُلُم، یِمو پانے یِم تھوٚمُت یہِ کمٲیِتھ۔ بہٕ اوسُس عرض کران، انسانس چھِ پریشٲنی یِوان، ایمان وٲلِس تہِ چھِ پریشٲنی یِوان، ییٚلہِ سُہ ایمانس پٮ۪ٹھ پکان۔ رۄبن فرموو، ایترک الناس، اللہ تعالیٰ فرمان، کیٛاہ لُکھ یِنا ترٛاونہٕ؟ ان یقولوا آمنا، ییٚتھۍ کتھِ پٮ۪ٹھ زِ یِمو ایمان اوٚن اَسہِ، وهم لا یفتنون، یِمن یی نہٕ آزمٲیش کرنہٕ۔ گوٚو، مومنس چھِ آزمٲیش ضروٗری، اور بیٚیہِ چھِ تٔمِس زیادٕ آزمٲیش، تٔمِس زیادٕ آزمٲیش یُس اللہ تعالیٰ زیادٕ نزدیٖک آسہِ۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرمان، نبی علیہ السلام فرمو، یُس انسانس تپھ چھُ کھسان، تپس مہ ؤنِو بُرٕ بلہٕ کِہیٖنۍ۔ یُس یہِ تپھ چھُ کھسان، یہِ چھُ انسان سٕنٛز ؤری گۄناہ کران معاف۔ کٔژ؟ کۭتہِ کالٕکۍ؟ ییٚلہِ یہِ حدیث بوٗز حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، تِمو کوٚر دعا، یا اللہ، مےٚ گوٚژھ بُخار کھسُن۔ ییٚلہِ بُخار کھوٚت، ہفتس چھُنہٕ بُخارٕے وسان۔ نبی علیہ السلام گٔے خبرِ، فرمٲیِس، کیٛاہ دٔلیٖل؟ نہ حض، تۄہہِ فرموو یِتھ کٔنۍ، مےٚ مۄنگ دعا۔ نبی علیہ السلام فرموو، یہِ چھُنہٕ تٔمۍ سٕنٛدِ خٲطرٕ کینٛہہ، تہٕ دعا منٛگو۔ پریشٲنی چھَنہٕ منٛگٕنۍ، مگر مسلہٕ چھُ، ییٚلہِ پریشٲنی یِیہِ، صبر۔ کیٛاہ کر؟ صبر کر۔ رسول عربی صلی اللہ علیہ وسلم فرمووُکھ، أکِس مومنس، مسلمانس چھُ آسان اللہ تعالیٰ ہس مقصد، یہِ واتناوَن بہٕ تھدٮ۪ن تھدٮ۪ن مقاماتن، مگر یہِ چھُنہٕ ہٮ۪کان پننہِ عملہِ سۭتۍ تور وٲتِتھ۔ غور سان بوٗزِو حدیث۔ یہِ چھُنہٕ ہٮ۪کان تور پننہِ عملہِ سۭتۍ وٲتِتھ۔ أمِس چھُس بہٕ نتہٕ تکلیف تراوان، نتہٕ پریشٲنی تراوان، نتہٕ کانٛہہ کُنہِ قٕسمٕچ مُصیبت تراوان۔ یہِ چھُ تتھ مُصیبتس پٮ۪ٹھ صبر کران تہٕ اللہ تعالیٰ چھُ أمِس تَمہِ کھۄتہٕ تھوٚد اجر عطا کران۔ اللہ تعالیٰ چھُ یژھان أمِس بندس کیٛاہ؟ چھُنا ونان علامہ اقبال، دپان، بادِ مخالف سے نہ ڈر اے عقاب۔ دوٚپنس، اے شاہین، اے عقاب، یۄس یہِ ہوا چھُ نا اورٕ یورٕ تیز یِوان، اس سے نہ ڈر۔ یہِ چھُ اصل مقصد کٔمِس؟ مسلمانس تہٕ مومنس یِوان سمجھاونہٕ، ژٕ گوٚژھکھ نہٕ یِمن حالاتن نِش کھوژُن۔ یہ تو چلتی ہے تجھے، ہاں، بلند کرنے کے لیے، یعنی یِم ہوا یِم تیز چھِ، امہِ سۭتۍ چھُکھ ژٕ کیٛاہ گژھان؟ یِتھے کٔنۍ ییٚمِس انسانس، مسلمانس، مومنس پریشٲنی چھِ یِوان، یہ اس کو پست کرنے کے لیے اللہ تعالیٰ نہیں بھیجتے ہیں، بلکہ اس کے درجات بلند کرنے کے لیے۔ یُس یہِ جہنمی چھُ، یُس یہِ کٲفِر چھُ، یُس یہِ نافرمان چھُ، أمِس چھُ سورُے تٔتی بُگتُن۔ یہِ چھُنہٕ، مےٚ کوٚر گۄڈٕنیتھٕے عرض، یہِ دُنیا چھُنہٕ یہِ دارالجزا، یہِ چھُ دارالعمل، یہِ چھُ دارالوسائل۔ یہِ زِ اِنسان کرِ، تَمیُک نتیٖجہٕ چھُ برونٛٹھ کُن نیران۔ یِتھ کٔنۍ وٕنۍ کوٚر مےٚ عرض، أمۍ پجایہِ اَکہِ لٹہِ، دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ نماز، دوٚپُن، مےٚ گوٚژھ کیٛاہ گژھُن؟ أتھی ٹاس۔ مگر سُہ چھُنہٕ اللہ تعالیٰ اَمی ساتہٕ ٹاس دِوان۔ اللہ تعالیٰ چھُ ڈیٖل دِوان۔ فمہل، اللہ تعالیٰ فرماوان، ڈیٖل دے دو ان کو۔ لہذا یُس تہِ کانٛہہ اِنسان یَتھ گۄناہَس منٛز مُبتلا آسہِ، یُس تہِ کانٛہہ اِنسان یَتھ گۄناہَس منٛز مُبتلا آسہِ، گۄناہ سے توبہ کرو۔ نیکی، نفلی نیکی، مستحب نیکی کرنہٕ کھۄتہٕ بہتر چھُ واللہ ہتھ گۄنہٕ گۄناہ نِش بچُن۔ ییٚمہِ سٕنٛز زبان گۄناہ نِش آسہِ بچان، ییٚمہِ سٕنٛز زبان اَپزِ نِش آسہِ بچان، اس سے بڑا ولی کون ہو سکتا ہے بھائی؟ اس سے بڑا ولی کون ہو سکتا ہے اس پرفتن دور میں؟ ییٚمہِ سُنٛد اَتھٕ غلط کامیو تہٕ غلط کارو نِش بچان آسہِ، اس سے بڑا ولی کون ہو سکتا ہے؟ ییٚمہِ سٕنٛز أچھ بد نظری نِش آسہِ بچان، اس سے بڑا ولی کون ہو سکتا ہے؟ ییٚمہِ سُنٛد شرمگاہ، نبی علیہ السلام فرمو، من یضمن لی ما بین لحییہ وما بین رجلیہ اضمن لہ الجنہ، یُس مےٚ دۄن چیٖزن ہٕنٛز یہِ گارنٹی دی، تٔمِس چھُس بہٕ جنتٕچ گارنٹی دِوان۔ سۄ کیٛاہ چھِ؟ سۄ گوٚو شرمگاہ بیٚیہِ پنٕنۍ زبان۔ شرمگاہ کو غلط استعمال نہیں کرنا، زبان کو غلط استعمال نہیں کرنا۔ جو ان دو چیزوں کی گارنٹی نبی علیہ السلام کو دے رہا ہے، رسول عربی صلی اللہ علیہ وسلم چھِس دِوان کمِچ گارنٹی؟ جنتٕچ گارنٹی۔ جنت آپ کے آگے ہے، جنت میرے آگے ہے، لیکن افسوس، مجھے وہ پہچان میں نہیں آتا ہے۔ مےٚ چھُنہٕ سُہ سمجھی یِوان، ہے کہاں؟ جنت قدموں میں ہے۔ ییٚمہِ اِنسانن پننہِ خاندارنہِ سۭتۍ رُت سلوٗک کوٚر، پامہٕ دِژنس نہٕ کینٛہہ، مالِنٮ۪ن دِژنس نہٕ پامہٕ کینٛہہ، پننِس ہیہَر بابس پامہٕ دِژن نہٕ کینٛہہ، پننہِ ہشہِ پامہٕ دِژن نہٕ کینٛہہ، پننٮ۪ن یِمن ہٲر لالن پامہٕ دِژن نہٕ کینٛہہ، تٔمِس کُنہِ قٕسمٕچ تکلیٖف واتنٲو نہٕ کینٛہہ، غیر شرعی تکلیٖف۔ اس سے بڑا ولی کون ہو سکتا ہے؟ اس سے بڑا ولی کون ہو سکتا ہے؟ ییٚمۍ اِنسانن توازن تھوو، توازن تھوو برقرار، مٲلِس سٕنٛز، ماجہِ ہٕنٛز، خاندارنہِ ہٕنٛز، بیٚنہِ ہٕنٛز تہٕ بٲے سُنٛد، یِم حقوٗق چھِ، تِمن ہُنٛد پاسدٲری چھُ کران، اس سے بڑا ولی کون ہو سکتا ہے اس دور؟ کُس ہیٚکہِ ولی ٲسِتھ اَمہِ نِش تھوٚد؟ دپان، یُس اِنسان کٲنٛسہِ ہٕنٛز کوٗر گرٕ چھُ اَنان، سُہ گوٚژھ فوراً تھاوُن یہِ خیال، مےٚ تہِ ما آسہِ پگاہ کانٛہہ کوٗر؟ یہِ چھُ مےٚ اللہ تعالیٰ ہن اکھ انعام دیُتمُت۔ أمۍ سٕنٛز پاسدٲری تہٕ أمۍ سٕنٛز حفاظت چھِ مےٚ ذِمہٕ۔ اگر مےٚ بادشاہن آسہِ ہے ووٚنمُت، ہے، یہِ چھے میانہِ کورِ ہٕنٛز وٮ۪س، یہِ چھے تٔمِس کلاس میٹ، أمۍ سُنٛد تھاو خیال، اگر نَے تہٕ ژےٚ پتہٕ پتہٕ تھاوَن بہٕ سٕہہ، اگر ژےٚ أمِس کینٛہہ ووٚنُتھ تہٕ فوراً کری گرٛاڈ۔ یہِ کیٛاہ کرِ؟ یہِ تھایہِ نا ہمیشہ أمۍ سُنٛد خیال، تھایہِ نا أمۍ سُنٛد ہمیشہ خیال۔ یُس اِنسان پننہِ کورِ ہُنٛد، پننہِ بیٚنہِ ہُنٛد تہٕ پننٮ۪ن کورٮ۪ن ہُنٛد مستقبل تہٕ تِمن وٲرِو بہتر سے بہتر چھُنہ ژھانڈان، اس کے لیے بہتر ہے کہ وہ اپنی بیوی کے لیے بہتر شوہر بن جائے۔ بہرحال، وننُک غرض چھُ یہِ زِ اِنسانس یِن پریشٲنی، مُشکِلات چھِ ہر کٲنٛسہِ، ٹھیٖک چھا؟ یُس وۄنۍ گۄناہ کرِ، تٔمِس چھِ مُشکِلات، مگر تٔمِس چھِ تِم مُشکِلات باسان، تٔمِس چھُ باسان یہِ چھُ یِہوٚے، مگر اس کو زیادہ پریشانی، تٔمِس چھِ ڈپریشن وۄتھان۔ کیٛاہ چھِ وۄتھان؟ یُس مومِن چھُنہ آسان، تٔمِس چھُ تتھ منٛز تہِ مزٕ یِوان۔ کیٛاہ چھُ یِوان؟ مےٚ کوٚر پٔتمہِ اکھ زٕ جمعہ برونٛہہ، مےٚ دوٚپ، یہِ اِنسانس چھِ پریشٲنی، مگر غم میں بھی کیا ہوتا ہے؟ بے غم ہوتا ہے۔ سُہ چھُ غمس منٛز تہِ آسان بے غم، تٔمِس چھِنہٕ آسان کانٛہہ پریشٲنیا۔ کیٛازِ؟ اس کا تعلق اللہ کے ساتھ ہے۔ حضرت موسیٰ علیہ الصلوۃ والسلام اوس، تِمن ووٚن أکۍ نفرن، دوٚپنس، اے موسیٰ، اگر آسمان آسہِ کمان، تیٖر کمان حض، تہٕ اللہ تعالیٰ سٕنٛدۍ یِم پریشٲنی، باقٕے چیٖز یِم یِمن آسمان پٮ۪ٹھ وسان چھِ، تِم آسن تیٖرٕ، اور زٔمیٖن آسہِ ٹارگیٹ، یہِ اِنسان کوٚت گژھِ؟ حضرت موسیٰ علیہ السلام دیُت واپس جواب، فرمووُکھ، ٹارگیٹ چھُ ہیٚرٕ کنہِ، یہِ ہیٚرٕ کنہِ چھُ ٹارگیٹ کرن وول، اور بۄنہٕ چھُ ٹارگیٹ۔ یہِ چھُ محفوٗظ صرف تہٕ صرف تٔمِس، یُس ٹارگیٹ چھُ کران تٔمسٕے نِش، أمِس پزِ تٔمسٕے پٔتۍ کِنۍ بِہُن، یہ تب محفوظ ہوگا۔ پریشانیاں آئیں گی، آپ صحیح زندگی گزارو تب بھی، مشکلات والی زندگی گزارو تب بھی، ایمان والی، یہ کفر والی، جہاں جیسی زندگی گزارو گے تو ہر وقت پریشانیاں آتی رہیں گی، لیکن پریشانیوں سے وہ بچے گا، پریشانیوں کو کچھ بھی وہی نہیں سمجھے گا، ییٚمِس تعلق آسہِ کٔمِس؟ حضرت اللہ جل جلالہ سۭتۍ۔ اللہ تبارک و تعالیٰ جُڑٲیِن سون تعلق تہِ رۄبِ کائناتس سۭتۍ۔ رۄبِ کائنات دِیِن اَسہِ گۄناہو نِش کُلی طور بچنُک توفیق، مےٚ تہِ تہٕ تۄہہِ تہِ، سٲنِس اہل و عیالس تہِ۔ رۄبِ کائنات بنٲیِن یتھ سٲرسٕے کٔشیٖرِ ایٖمٲنی ماحول، یۄس پِلوٲر ٲس، اللہ تعالیٰ ہٲیِن تمیُک بہار۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ۔